ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ شیٚیِمہِ جمٲژ باپتھ چھِ أسۍ کٲشرِ کِتابہِ ہُنٛد سبق پران، آٹُک پاٹُک، یہِ چھُ ڈرامہ۔ اَمیُک بیٛاکھ حصہٕ کرٕ بہٕ تۄہہِ برونٛٹھ کَنہِ پیش۔ آز چھُ، یعنی ڈاکٹر صٲب چھُ وَنان سُلطانَس، بہٕ پَرٕ سبق۔ اگر ژےٚ مونمُت آسہِ ہَتھ، ژےٚ ٲسی نہٕ یوٗت تکلیٖف ووتمُت۔ سُلطانَس تھرمامیٖٹر ٲسَس منٛز کڑان تہٕ اَتھ وُچھان۔ أمِس چھُ تپھ تہِ۔ أنٛدرَمن ییٚلہِ گڑبڑ آسہِ، تپھ چھُ کھسان۔ بہٕ دِمہٕ دوا، یہِ گژھِ ٹھیٖک۔ موج، جناب، أمِس کیٛاہ دِمو کھٮ۪ن؟ ڈاکٹر صٲب، توٚتام نہٕ بالکل کِہیٖنۍ، یوٚتام نہٕ بہٕ وَنہٕ۔ کھٮ۪ن چٮ۪ن چھُ تیٚلہِ فٲیدٕ دِوان، ییٚلہِ میادٕ تہٕ أنٛدرَم بیترِ ٹھیٖک آسَن۔ یعنی، یہِ چھُ أزیُک سبق۔ أسۍ چھِ وُچھان، ڈاکٹر صٲب چھُ چیک کران، اَسہِ چھُ باسان، یہِ چھُ یِہوٚے ڈاکٹری حساب، یا چھُ یِمَن پَنٕنۍ، وَنو أسۍ یہِ کہِ یُس پَنُن ڈاکٹری کار برونٛہہ پَکناونہٕ خٲطرٕ چھُ یِم بٮ۪مارَس اوکُن آوُر تھاوان، گَرا لاگنَس تھرمامیٖٹر، گَرا لاگنَس سُہ دُربیٖن، یَتھ أسۍ وَنان چھِ کٲشِرۍ پٲٹھۍ لاگنَس، یا بیٚیہِ کینٛہہ چیک اپ کرنَس یا ٹیسٹ کرناونَس۔ مگر یہِ چھُ آسان ڈاکٹر سُنٛد مقصد یہِ کہِ بہٕ گوٚژھُس دٲدِس تانۍ واتُن، بہٕ گوٚژھ وُچھُن أمِس منٛز، أمۍ سٕنٛدِس جسمَس منٛز کُس کمزوری چھِ آمٕژ، کُس گڑبڑ چھُ گوٚمُت، کُس تبدیٖلی چھےٚ سپٕزمٕژ، ییٚمہِ سببہٕ اِنسان بٮ۪مار سپدان چھُ۔ تہٕ سُلطانَس اوس بوٚڑ چیٖز، لۄکٹٮ۪ن چھُنہٕ یہِ روزان اوکُن توجہ کینٛہہ، أمۍ اوس زیادٕ کھیوٚمُت، یہِ اوس سالَس گوٚمُت۔ أمۍ اوس نہٕ مٲلِس ماجہِ ہُنٛد اوس نہٕ مانان کینٛہہ تہِ، أمِس اوس خانہٕ ماجر، یہِ اوس رٔزیٖل، یہِ اوس رٔزیٖل گوٚو تی، یہِ أمِس پانَس مرضی گژھِ تی کران، گرِکٮ۪ن تہِ تی کرناوان، یہِ چھُنہٕ پننہِ ہَنہِ پتھ گژھان روزان کینٛہہ۔ لہذا ٹاٹھیو بچو، رٔزیٖل گژھِ نہٕ بنُن، بلکہِ گژھِ فرمان بردار بنُن۔ یہِ گژھِ سونٛچُن کہِ اَسہِ مول موج کیٛاہ چھُ وَنان تہٕ تہِ سمجھِتھ پتہٕ تہِ کرُن یہِ، ییٚمہِ سۭتۍ تۄہہِ تہِ نۄقصان واتہِ نہٕ کینٛہہ تہٕ گرِکٮ۪ن مول موج تہِ خۄش سپدِ، خاص کر کھٮ۪ن چٮ۪ن کِس منٛز۔ تہٕ أنٛدرَمن چھُ گڑبڑ تیٚلہِ گژھان، ییٚلہِ زیادٕ کھیٚیہِ اِنسان۔ وۄنۍ ییٚلہِ گڑبڑ آسہِ، تہٕ تیٚلہِ چھُ دوا سۭتۍ ٹھیٖک گژھان۔ پَتہٕ چھُ ڈاکٹر صٲب یہِ تہِ پرٛژھان کہِ ڈاکٹر صٲبَس، أمِس کیٛاہ حظ چھُ کھیوٚن؟ أسۍ چھِ اکثر سونٛچان کہِ خبر چھا ڈاکٹر صٲبَن ما تھوٚو پننہِ مرضی؟ نہ، أمۍ چھُ آسان دود وُچھِتھ وُچھمُت کہِ اَمہِ دادِ سۭتۍ کَتَتھ، کَتھ تانَس منٛز، أنٛدرِ ڈایجسٹِو سِسٹَمَس منٛز، یہِ نظامِ ہٲضمَس منٛز کَتٮ۪ن چھِ کمزوٗری۔ سُہ کمزوٗری یوٚتام نہٕ دوٗر گژھِ، توٚتام کُس کھٮ۪ن چھُ تَمہِ خٲطرٕ ضروٗری، یا کھٮ۪ن چھا ضروٗری، نہ چھا ضروٗری، تَوَے چھُ سُہ کھٮ۪ن بنٛد کران۔ یا یوٚتام نہٕ اِنسان ٹھیٖک گژھِ، توٚتام گژھِ نہٕ سُہ کھٮ۪ن کھیوٚن کینٛہہ تہِ، ییٚمیُک نہٕ اِجازت آسہِ۔ یعنی ڈاکٹرس ییٚلہِ اِنسانَس تکلیٖف آسہِ، تَمہِ ساتہٕ گژھِ ڈاکٹر صٲبَس پرٛژھُن۔ اَدٕ گژھِ، ییٚلہِ تکلیٖف دوٗر گژھِ، تَمہِ پتہٕ گژھِ پرٛژھِتھ گٲرِتھ پتہٕ بیٚیہِ کھٮ۪ن کھیوٚن، مگر کھیوٚن گژھِ تیُتُے، یوٗتاہ جٲیِز آسہِ۔ یہِ اوس أزیُک سبق۔ اُمید چھم کہِ پرنَس سۭتۍ سۭتۍ دِیِو لیکھنَس کُن تہِ توجہ۔ والسلام۔